الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. قال الله تبارك وتعالى: إن الصفا والمروة من شعائر الله، فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما، ومن تطوع خيرا فإن الله شاكر عليم. قال الله تبارك وتعالى: قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين، لا شريك له، وبذلك أمرت وأنا أول المسلمين. قال الله تبارك وتعالى: وما أمروا إلا ليعبدوا الله مخلصين له الدين. وأقاموا الصلاة ويؤتوا الزكاة وذلك دين القيمة. قال الله تبارك وتعالى في محكم تنزيل: فصل لربك وانحر. أو كما قال عليه الصلاة والسلام: بني الإسلام على خمس، شهادة أن لا إله إلا الله وأن محمد رسول الله صلى الله عليه وسلم، وأقيم الصلاة وإيتاء الزكاة والحج البيت الله وصوم رمضان. أو كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم رب زدني علما، اللهم رب زدني علما، اللهم رب زدني علما وفهما والحقنا بالصالحين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اجعلني مقيم الصلاة ومن ذريتي، ربنا وتقبل دعاء. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب ارحمهما كما ربياني صغيرا. اللهم حاسبني حسابا يسيرا. مسني الضر وأنت أرحم الراحمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. رب اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض المسلمين. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. اللهم يا مسبب الأسباب هيئ سبلا واستجب له طلبا. اللهم رب زدني علما. رب ارحمهما كما ربياني صغيرا. آمين يا رب العالمين. غنیمت زندگی روزانہ روزان۔ غنیمت زندگی روزانہ روزان۔ پتو موتٕچ خبر روزانہ روزان۔ پتو موتٕچ خبر روزانہ روزان۔ بہٕ چھُس مسلم کران، چھُس تس عبادت۔ بہٕ چھُس مسلم کران، چھُس تس عبادت۔ خبر جسمس یہِ دم روزان روزان۔ خبر جسمس یہِ دم روزیا نہ روزیا۔ پتہٕ موتٕچ خبر روزیا نہ روزیا۔ غنیمت زندگی روزیا نہ روزیا۔ نشٲنی چھُس وُچھان، ربن کیٛاہ کیٛاہ چھےٚ تھٲومٕژ۔ نشٲنی چھُس وُچھان، ربن کیٛاہ کیٛاہ چھےٚ تھٲومٕژ۔ خبر چشمن نظر روزیا نہ روزیا۔ خبر چشمن نظر روزیا نہ روزیا۔ پتہٕ موتٕچ خبر روزیا نہ روزیا۔ بہٕ پھیران چھُس توے لالہٕ زاران۔ بہٕ پھیران چھُس توے لالہٕ زاران۔ خبر باغس بہار روزیا نہ روزیا۔ خبر باغس بہار روزیا نہ روزیا۔ غنیمت زندگی روزیا نہ روزیا۔ بہٕ خوابس منٛز گژھان واتن مدینہ۔ بہٕ خوابس منٛز گژھان واتن مدینہ۔ خبر خوابس اثر روزیا نہ روزیا۔ خبر خوابس اثر روزیا نہ روزیا۔ غنیمت زندگی روزیا نہ روزیا۔ بہٕ چھُس دۄہ دِش وَنان تس باز یِکھنا۔ بہٕ چھُس دۄہ دِش وَنان تس باز یِکھنا۔ خبر چھا منتظر روزیا نہ روزیا۔ خبر چھا منتظر روزیا نہ روزیا۔ پتہٕ موتٕچ خبر روزیا نہ روزیا۔ ابتداہس پٮ۪ٹھ ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، شکر و سپاس، بزرگی تہٕ برتری اللہ بزرگ و برترس حق تہٕ سزاوار۔ یُس سون خالق چھُ، یُس سون مالک چھُ، یُس سون پالن ہار چھُ، یُس سون مشکل کشا چھُ، یُس سون حاجت روا چھُ، یُس خالق کائنات، یُس خالق ارض و سماوات۔ بیٚیہِ ٲسِن بے شبہا درود و سلام، درود و برکات، درود و رحمت، درود و عظمت کائنات کِس امام، امام اعظم سید الاولین والآخرین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز یُس رٮ۪تھ چلان چھُ، ذی قعدہ، برونٛٹھ یُس رٮ۪تھ یِنہٕ وول چھُ، ذی الحجہ، یتھ رٮ۪تس اندر مسلمان چھِ واریاہ عبادات جمع کران، یتھ رٮ۪تس اندر مسلمان چھِ واریاہ عبادات پننِس نامہ اعمالس اندر درج کرناوان۔ بہرحال، از کرو أسۍ اسلام کہِ بنیٲدی یِم چیٖز چھِ، پانٛژن چیٖزن پٮ۪ٹھ پِلر، یِم چھِ پانٛژھ چیٖز۔ یِمن منٛز چھُ اکھ پِلر حج بیت اللہ۔ از کرو أسۍ حجس متعلق کینٛہہ چیٖز بیان کرنٕچ کوٗشش پننہِ ییٚمہِ کمزور زبٲنۍ سۭتۍ۔ یُس رٮ۪تھ اسہِ برونٛٹھ یِنہٕ وول چھُ، یتھ رٮ۪تس اندر سٲنۍ حٲج صٲب حج کرنہٕ خٲطرٕ، تتھ گرس طواف کرنہٕ خٲطرٕ، کعبۃ اللہس طواف کرنہٕ خٲطرٕ پنُن سفر چھِ کران۔ یُس سفر یمن حٲج صٲبن ہٕنٛدِ خٲطرٕ زندگی اندر اکھ عظیٖم سفر چھُ آسان، یتھ سفرس منٛز یِہنٛدِس أکِس أکِس قدمس بدل چھُ اللہ تبارک و تعالیٰ اکھ اکھ گۄناہ مٹاوان، اکھ اکھ درجہٕ چھُکھ بُلند کران، اکھ اکھ نیکی چھُکھ نامہ اعمالس لیکھان۔ بہرحال، حج چھُ اسلٲمی بنیٲدی رُکنو منٛز اکھ رُکُن۔ کیازِ ارشاد فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، بني الإسلام على خمس، شهادة أن لا إله إلا الله وأن محمدا عبده ورسوله وإقام الصلاة وإيتاء الزكاة والحج البيت الله وصوم رمضان۔ بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن، دین اسلامٕچ بنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ قٲیِم۔ گۄڈٕنیُکُے چیٖز چھُ مٔنٛزِم پِلر یُس چھُ، سُہ چھُ توحیٖدِ باری تعالیٰ۔ یتھ اسلامی عمارتس چھِ پانٛژھ تھم، پانٛژھ پِلر۔ مٔنٛزِم پِلر دیُت قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن توحیٖدِ باری تعالیٰ۔ یعنی ییٚمہِ کتھِ ہٕنٛز گوٲہی دِنۍ کہِ اللہ تبارک و تعالیٰ چھُ سون مشکل کشا، حاجت روا، رزق رساں، فریاد بوزن وول، غم تہٕ پریشٲنی دوٗر کرن وول۔ بیٚیہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم تسُنٛد بندٕ تہٕ بیٚیہِ تسُنٛد ٲخری رسول۔ گۄڈٕنیُک پِلر کوٚرُکھ بیان، کلمہ طیب لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ توٚتام چھنہٕ کانٛہہ عمل اللہ تبارک و تعالیٰ سٕنٛدِس دربارس اندر قابل قبول کینٛہہ، یوٚتام نہٕ یہِ گۄڈٕ مسلمان بنہِ۔ دوٚیِم پِلر کوٚرُکھ بیان، بیٚیہِ نماز ادا کرٕنۍ۔ دوٚیِم پِلر کوٚرُکھ بیان نماز ادا کرٕنۍ۔ ییٚمہِ شخصن نماز ادا کٔر، تٔمۍ کٔر اسلامٕچ عمارت یہِ تعمیٖر۔ ییٚمہِ شخصن نماز ترک کٔر، تٔمۍ گِرٲو یہِ اسلامٕچ عمارت۔ اور ترٛیٚیِم پِلر کوٚرُکھ بیان زکوٰۃ ادا کرٕنۍ۔ یُس انسان نصابس ووت، پتہٕ کٔرٕن نہٕ زکوٰۃ ادا کینٛہہ، پتہٕ کٔرٕن نہٕ زکوٰۃ ادا کینٛہہ، تٔمۍ تہِ گِرٲو اسلامٕچ عمارت۔ یعنی نصابس ووت، تیوٗتاہ مال اوسُس اللہ تبارک و تعالیٰ ہن عطا کوٚرمُت، مگر پتہٕ بنیو نہٕ یِمن غریٖبن اندر خرچاون وول۔ پتہٕ کوٚرُن نہٕ امہِ مالہٕ اندر یِمن غریٖبن ہُنٛد حصہٕ کینٛہہ۔ فرماوان، أمۍ تہِ گِرٲو اسلامٕچ عمارت۔ اوے فرموو ابا بکر صدیق رضی اللہ تعالیٰ عنہ پننہِ دورِ خلافتس اندر، زکوٰۃ نہ دِنہٕ والٮ۪ن سۭتۍ کرٕ بہٕ جہاد۔ یِم زکوٰۃس انکار کرن، تِمن سۭتۍ کرِ جہاد ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور بیاکھ پِلر کوٚرُکھ بیان، حج بیت اللہ، یُس رٮ۪تھ اسہِ برونٛٹھ یِنہٕ وول چھُ، یتھ رٮ۪تس اندر سٲنۍ حٲج صٲب حج کرنہٕ خٲطرٕ گژھان چھِ۔ حج بیت اللہ، ییٚمِس اللہ تبارک و تعالیٰ استطاعت آسہِ دِژمٕژ، پتہٕ کوٚرُن نہٕ حج کینٛہہ، أمۍ تہِ گِرٲو اسلامٕچ عمارت۔ بیٚیہِ ماہِ رمضان چہِ روزٕ تھاوٕنۍ۔ یِم کٔرۍ اسلامٕکۍ پانٛژھ پِلر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، از چھُ سون موضوع حجس متعلق۔ حج چھُ زندگی اندر کم سے کم اکہِ لٹہِ ہر کٲنٛسہِ، مرد ٲسۍتن، مستورات ٲسۍتن، فرض، اگر استطاعت آسٮ۪کھ اللہ تبارک و تعالیٰ ہن دِژمٕژ۔ اگر استطاعت اللہ تبارک و تعالیٰ ہن دِژمٕژ آسٮ۪کھ، یِمن پٮ۪ٹھ چھُ زندگی اندر اکہِ لٹہِ حج فرض گژھان۔ کیازِ؟ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ بیان کران، اسہِ کوٚر خطاب جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن، أيها الناس قد فرض الله عليكم الحج فحجوا۔ اے لوکو، اللہ تبارک و تعالیٰ ہن کوٚر تۄہہِ پٮ۪ٹھ حج فرض، لہذا تُہۍ کٔرِو حج۔ ییٚلہِ یہِ بوٗز صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین، اتے گوٚو اکھ شخص کھڑا، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ ہر ؤری چھا حج فرض؟ تو رسول اللہ صلی اللہ علیہ وسلمن کٔر خاموشی اختیار، مگر أمۍ شخصن کوٚر ترٛیٚیہِ لٹہِ یِہوٚے سوال، کیٛاہ ہر ؤری چھا اسہِ پٮ۪ٹھ حج فرض؟ ییٚلہِ خاموشی اختیار کٔر ترٛیٚیہِ لٹہِ، ییٚلہِ یِم ژوٗرمہِ لٹہِ تہِ یِہوٚے سوال کوٚر، امہِ بعد دیُتُس جواب جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے زیادٕ زیادٕ سوال کرن والے، لو قلت نعم لوجبت ولما استطعتم۔ اگر بہٕ ہاں کرے، اگر بہٕ ہاں کرے، ہر ؤری گژھِ حج فرض۔ لیکن اگر حج فرض گوٚوے، پتہٕ ہیٚککھ نہٕ ژٕ استطاعت تھٲوِتھ، پتہٕ ہیٚککھ نہٕ ژٕ یہِ فریضہٕ انجام دِتھ کینٛہہ۔ تو غمخوار پیغمبر علیہ الصلوۃ والسلام ییٚلہِ معراجس کھسان اور نماز پانٛژہ وقت فرض گژھان امتس پٮ۪ٹھ، اتے پٮ۪ٹھ واپس گژھان محمد رسول اللہ صلی اللہ علیہ وسلم تخفیفٕچ درخواست کران اللہ تبارک و تعالیٰ ہس، میٲنۍ امت چھےٚ کمزور، تخفیف کٔرِو حض۔ اور تخفیف چھےٚ گژھان 50 وقتن پٮ۪ٹھ چھِ پانٛژن وقتن پٮ۪ٹھ واتان۔ مگر فرماونہٕ آس، چٲنۍ امتی یُس تہِ یِم پانٛژھ وقت ادا کرِ، 50 وقتن ہُنٛد ثواب لیکھس نامہ اعمالس ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ تو فرض حج گژھنہٕ خٲطرٕ چھُ علماء کرامو کینٛہہ شرائط بیان کٔرمٕتۍ۔ فرماوان، گۄڈٕنِچ شرط مسلمان آسُن۔ پرٛٮ۪تھ کانٛہہ عبادت قبول گژھنہٕ خٲطرٕ چھےٚ گۄڈٕنِچ شرط سُہ گژھِ آسُن مسلمان۔ یعنی حج چھُ صرف مسلمانن پٮ۪ٹھ فرض، کٲفرن پٮ۪ٹھ چھُنہٕ فرض کینٛہہ۔ مگر اگر کٲفر حج کرِ، کیٛاہ أمِس گژھِ یہِ عمل قبول پروردگار سٕنٛدِس دربارس اندر؟ نہ، نہ۔ أمِس کافرس گژھِ نہٕ یہِ عبادت توٚتام قبول پروردگار سٕنٛدِس دربارس اندر، یوٚتام نہٕ یہِ گۄڈٕ ایمان انن وول بنہِ، یوٚتام نہٕ یہِ گۄڈٕ مسلمان بنہِ، یوٚتام نہٕ یہِ گۄڈٕ اقرار کرِ، میون خالق تہٕ میون مالک، میون پالن ہار چھُ صرف تہٕ صرف ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ گویا کہ مسلمانن کوتاہ اعزاز چھُ بخشمُت اللہ تبارک و تعالیٰ ہن۔ اگر کافر انسان صلہ رحمی کرن، صدقہٕ کرن، خیرات کرن، روزٕ تھاون، کانٛہہ نذر و نیاز کرن، تِہُنٛد سُہ نذر و نیاز چھُنہٕ قابل قبول اللہ تبارک و تعالیٰ سٕنٛدِس دربارس اندر کینٛہہ۔ لیکن اگر مسلمان کرِ، نماز پرِ، نذر و نیاز کرِ، صدقہٕ و خیرات کرِ، أمۍ سٕنٛدِس صدقہٕ و خیراتس چھُ قبول کران ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اس لیے حج قبول گژھنہٕ خٲطرٕ تہِ چھےٚ گۄڈٕنِچ شرط مسلمان آسُن ضروٗری۔ لیکن اگر وۄنۍ کانٛہہ اسلام قبول کرنہٕ برونٛٹھ کٲنٛسہِ دورِ جاہلیتس منٛز حج آسہِ کوٚرمُت، أمِس کیٛاہ گژھِ یہِ حج قبول؟ نہ، نہ۔ أمِس چھُنہٕ اَمہِ حجُک کانٛہہ فٲیدٕ، أمِس چھُنہٕ یہِ حج قبول کینٛہہ تہِ۔ أمِس چھُ اسلام قبول کرنہٕ پتہٕ بدل حج کرُن۔ اگر کٲنٛسہِ دورِ جاہلیتس منٛز برونٛٹھ ٲسۍ حج کران، اسلام برونٛٹھ، یِم صحابہٕ صٲب توٚتام دورِ جاہلیت زندگی ٲسۍ گُزاران، اگر کٲنٛسہِ حج تہِ کوٚرمُت آسہِ، اہنٛدِ خٲطرٕ چھُ حُکم، ییٚلہِ پتہٕ اسلام قبول کوٚر، امہِ بعد چھُ یِمن حج کرُن، ادٕ وسہِ یِمن یہِ حج نکھٕ۔ کیازِ اسلام اننہٕ برونٛٹھ کیازِ چھنہٕ کانٛہہ عمل قابل قبول؟ یعنی ییٚلہِ معاذ بن جبل رضی اللہ تعالیٰ عنہ یمنس کُن گورنر بنٲوِتھ سوز جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن، أمِس معاذ بن جبل رضی اللہ تعالیٰ عنہس کوٚرُکھ کینٛہہ نصیحت، إنك تأتي قوما من أهل الكتاب فادعهم إلى شهادة أن لا إله إلا الله وأن محمد رسول الله صلى الله عليه وسلم، فإن هم أطاعوا لذلك فأعلمهم أن الله افترض عليهم خمس صلوات في كل يوم وليلة۔ ییٚلہِ معاذ بن جبل رضی اللہ تعالیٰ عنہ گورنر بنٲیِتھ سوزُکھ، اتے فرمووُس نصیحت تہٕ وصیت جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن، اے معاذ بن جبل رضی اللہ تعالیٰ عنہ، ژٕ چھُکھ اہلِ کتابن ہٕنٛدِس أکِس قومس کُن یِوان سوزنہٕ، اس لیے گۄڈٕ دِزِ نہٕ یِمن بیٚیہِ کُنہِ چیٖزُک دعوت کینٛہہ۔ گۄڈٕ دِزِ یِمن دعوت یتھ کتھِ کُن کہِ تِم گژھن أکِس خۄدایس مانن وٲلۍ بنٕنۍ۔ بیٚیہِ گژھن محمد رسول اللہ صلی اللہ علیہ وسلم تسُنٛد بندٕ تہٕ بیٚیہِ تسُنٛد ٲخری رسول زانن وٲلۍ بنٕنۍ۔ گۄڈٕ گژھن تِم یہِ مانن وٲلۍ بنٕنۍ۔ گۄڈٕ گژھن پنُن پرٛٮ۪تھ کانٛہہ معاملہٕ اللہ تبارک و تعالیٰ ہس پُشراون وٲلۍ بنٕنۍ۔ گۄڈٕ گژھن نبی رحمت صلی اللہ علیہ وسلمن ہٕنٛدِس رسالتس اقرار کرن وٲلۍ بنٕنۍ۔ ادٕ دِزِ تِمن باقین چیٖزن ہُنٛد دعوت، ادٕ دِزِ تِمن باقین ارکانن ہٕنٛز دعوت۔ یِمن دۄن کتھن پٮ۪ٹھ ییٚلہِ یِم ایمان انن، امہِ بعد فرمایزکھ، اللہ تبارک و تعالیٰ ہن چھُ دۄہس تہٕ راتس اندر مسلمانن پٮ۪ٹھ پانٛژھ وقت نماز فرض کٔرمٕتۍ۔ ییٚلہِ یِم گۄڈٕ توحیٖدِ باری تعالیٰ مانن، امہِ بعد دِزٮ۪کھ نمازِ ہُنٛد حُکم، صدقہٕ و خیراتُک حُکم، زکاتُک حُکم۔ لیکن گۄڈٕنِکِس فرصتس منٛز توٚتام دِزِ نہٕ کانٛہہ حُکم، یوٚتام نہٕ گۄڈٕ تِم اسلامس اندر دٲخل گژھن، یوٚتام نہٕ تِم ایٚکسیپٹ کرن، ان الدین عند اللہ الاسلام۔ تہٕ ییٚمہِ حدیث تل توٚر یہِ فکرِ کہِ گۄڈٕ گژھِ انسان مسلمان بنُن، ادٕ چھِ أمۍ سٕنٛد ہر کانٛہہ عمل قابل قبول اللہ تبارک و تعالیٰ سٕنٛدِس دربارس اندر۔ یِتھے پٲٹھۍ چھِ ییٚلہِ کانٛہہ حج کرِ، أمۍ سٕنٛدِ حج خٲطرٕ تہِ چھےٚ گۄڈٕنِچ شرط، یہِ گژھِ مسلمان آسُن۔ پرٛٮ۪تھ کانٛہہ عبادت خٲطرٕ چھِ گۄڈٕنِچ شرط، یہِ گژھِ مسلمان آسُن۔ توٚتام گژھِ نہٕ أمۍ سٕنٛز کانٛہہ عمل قابل قبول اللہ تبارک و تعالیٰ سٕنٛدِ دربارس اندر۔ دوٚیِم شرط، حج خٲطرٕ چھُ دوٚیِم شرط عاقل آسُن، یعنی باشعوٗر گژھِ آسُن۔ باشعوٗر معنی کیٛاہ گوٚو؟ یعنی مجنوٗن، پاگل۔ پاگلس پٮ۪ٹھ چھُنہٕ حج فرض۔ پاگل چھُ رفع القلم دیُتمُت قرار اللہ تبارک و تعالیٰ ہن تہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پاگل انسان یُس آسہِ، یہِ چھُ رفع القلم آسان۔ یہِ گٔے دوٚیِم شرط۔ ترٛیٚیِم شرط کوٚرُکھ بیان بلوغت۔ یِتھ پٲٹھۍ یعنی بچس پٮ۪ٹھ تہِ چھُنہٕ حج فرض یوٚتام نہٕ یہِ بلوغتس واتہِ۔ بچس پٮ۪ٹھ تہِ چھَنہٕ نماز فرض یوٚتام نہٕ یہِ بالغ گژھِ۔ یعنی بچس پٮ۪ٹھ چھُنہٕ حج فرض کینٛہہ، تِکیازِ نابالغ بچہِ تہِ چھُ غیر مکلف ٹھہرومُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن اگر وۄنۍ کٲنٛسہِ بچن مٲلِس ماجہِ سۭتۍ حج کوٚر، کیٛاہ أمۍ سٕنٛدِس اتھ حجس چھا اجر؟ مسلمان، اگر کانٛہہ مسلمان انسان کٲنٛسہِ پننِس بچس پانس سۭتۍ تُلہِ حجس خٲطرٕ، أمۍ سٕنٛدِس حجس چھُ اجر، لیکن أمِس تہِ وسہِ نہٕ حج نکھٕ، أمِس چھُ بالغ گٔژھِتھ پتہٕ حج کرُن، اگر استطاعت آسٮ۪س بخشمٕژ اللہ تبارک و تعالیٰ۔ أمۍ سٕنٛدِس اتھ حجس چھُ اجر۔ اکھ خاتوٗن کوٚر پنُن اکھ بچہِ بُلند۔ عرض کوٚرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ یہِ بچہِ ہیٚکیٛاہ حج کٔرِتھ؟ رسول اللہ صلی اللہ علیہ وسلمن دیُت جواب، نعم ولک اجر، ہاں، أمۍ سُنٛد حجُک اجر چھُ أمۍ سٕنٛدِس مٲلِس تہٕ ماجہِ۔ یِتھے پٲٹھۍ ییٚلہِ أمِس پننِس بچس یہِ مول موج اسلامٕچ تربیت کرِ لۄکچارس اندر، اتھ چھُ اجر أمۍ سٕنٛدِس مٲلِس ماجہِ تہِ پاتھن۔ ژوٗرِم چیٖز کوٚرُکھ بیان آزاد، یعنی آزاد مسلمان گژھِ آسُن، یہِ گژھِ نہٕ غلام آسُن۔ تیٚلہِ ٲسۍ یِوان انسان کٕننہٕ تہٕ مٔلۍ ہٮ۪نہٕ۔ یِم ٲسۍ غلٲمی ہٕنٛز زندگی گُزاران۔ أمِس غلامس پٮ۪ٹھ تہِ چھُنہٕ حج فرض، لیکن اگر وۄنۍ پنُن آقا پانس سۭتۍ کرنایس حج، یہِ ہیٚکہِ کٔرِتھ، لیکن حج چھُنہٕ أمِس پٮ۪ٹھ فرض گژھان، أمِس چھُنہٕ پننِس اختیارس اندر آسان کینٛہہ تہِ نہٕ۔ پٲنٛژِم چیٖز کوٚرُکھ بیان استطاعت، یعنی حج چھُ تٔمِس انسانس پٮ۪ٹھ فرض، ییٚمِس اللہ تبارک و تعالیٰ ہن تیٖژہن استطاعت دِژمٕژ آسہِ، یعنی طاقت دِژمٕژ آسہِ، طاقت، مٲلی طاقت یا جسمٲنی طاقت، دۄنوَے طاقتہٕ گژھنس آسٕنۍ۔ جسمٲنی طاقت تہِ گژھٮ۪س آسٕنۍ، کیازِ اللہ تبارک و تعالیٰ ہن فرموو، وللہ علی الناس حج البیت من استطاع الیہ سبیلا۔ حج بیت اللہ چھُ تمن لوٗکن پٮ۪ٹھ فرض، یمن استطاعت آسہِ دِژمٕژ اللہ تبارک و تعالیٰ ہن۔ اور رسول اللہ صلی اللہ علیہ وسلمن آو سوال کرنہٕ، کۭژاہ استطاعت گژھِ آسٕنۍ أکِس مسلمانس اور سُہ کرِ حج؟ اور رسول پاک صلی اللہ علیہ وسلم فرموو، الزاد والراحلۃ، ییٚمِس شخصس نِش سوٲرۍ آسہِ موجود، بیٚیہِ آسٮ۪س سفر خرچہٕ موجود۔ لیکن اگر کانٛہہ انسان مٲلی طاقت چھُ تھاوان، مگر جسمٲنی طاقت چھس نہٕ، اگر کانٛہہ انسان مٲلی مال چھُس تیوٗتاہ، کہِ یہِ ہیٚکہِ تور وٲتِتھ، یہِ ہیٚکہِ سفر خرچہٕ بٔرِتھ، یہِ ہیٚکہِ، مگر جسمٲنی طاقت چھس نہٕ کینٛہہ، یہِ چھُ کمزور، یہِ ہیٚکہِ نہٕ پٔکِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ گُرِس پٮ۪ٹھ تہِ دٔرِتھ کینٛہہ۔ أمۍ سٕنٛدِ خٲطرٕ کیٛاہ چھُ حُکُم؟ فرماوان، یہِ کرنٲیِن پانس بدل بیٚیہِ کٲنٛسہِ حج، بیٚیہِ کٲنٛسہِ حوالہٕ کرنٲیِن یہِ حج، مگر تٔمِس شخصس حوالہٕ ییٚمۍ گۄڈٕ پننہِ خٲطرٕ آسہِ حج کوٚرمُت۔ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ چھِ فرماوان، خثعم قبیلٕچ اکھ خاتوٗن آیہِ، أمی ووٚن رسول اللہ صلی اللہ علیہ وسلم، میون مول چھُ مٲلی طاقت تھاوان حج کرنُک، مگر جسمٲنی طاقت چھُنہٕ تھاوان۔ سُہ چھُ واریاہ بُزرگ، سُہ ہیٚکہِ نہٕ سوارِ پٮ۪ٹھ تہِ روٗزِتھ، تو کیٛاہ بہٕ ہیٚکا أمۍ سٕنٛدِ طرفہٕ حج کٔرِتھ؟ تو رسول پاک صلی اللہ علیہ وسلم فرمووُس، نعم حجی عنہ، ہاں، ژٕ ہیٚککھ أمۍ سٕنٛدِ طرفہٕ حج کٔرِتھ۔ شیٚیِم شرط کٔرٕکھ بیان، مگر یہِ چھِ خٲلی مستوٗراتن ہٕنٛدِ خٲطرٕ۔ شیٚیِم شرط، محرم گژھِ سۭتۍ آسُن۔ محرمس بغٲر ہیٚکہِ نہٕ یہِ حج کٔرِتھ۔ کیازِ فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، لا يحل لامرأة أن تسافر ثلاثا إلا ومعها ذو محرم منها۔ کٲنٛسہِ خاتوٗنہِ خٲطرٕ چھُنہٕ یہِ جٲیز کہِ سُہ کیٛاہ کرِ محرمس بغٲر ترٛٮ۪ن دۄہن ہُنٛد سفر۔ رسول پاک صلی اللہ علیہ وسلمن فرموو، کٲنٛسہِ خاتوٗنہِ خٲطرٕ چھُنہٕ جٲیز کہِ سُہ کیٛاہ کرِ ترٛٮ۪ن دۄہن ہُنٛد سفر محرمس بغٲر۔ لہذا اگر کٲنٛسہِ شخصس یِم سارے شرائط پوٗرٕ گژھن چھِ، تٔمِس پزِ اول فرصتس اندر حج کرُن۔ کیازِ حضرت عمر اوس فرماوان، بہٕ سوزکھ شہرن کُن پنُن کینٛہہ سپاہی، یہِ معلوٗم کرنہٕ خٲطرٕ کہِ کُس کُس چھُ حج کرنُک طاقت تھاوان، مگر کران چھِنہٕ۔ تمن پٮ۪ٹھ لگایہِ جزیہ عمر فاروق رضی اللہ تعالیٰ عنہ، تمن پٮ۪ٹھ لگایہِ ٹیکس، یعنی ٹیکس چھِ لگاوان غیر مسلمس پٮ۪ٹھ ییٚلہِ اسلٲمی حکوٗمت آسہِ۔ یِم ہسا چھِنہٕ اسلٲمی دٲیرس اندر استطاعت آسنہٕ باوجوٗد ترٛاوان یِم اکھ رُکُن۔ یِمن پٮ۪ٹھ لگایہِ ٹیکس، یِمن ہسا چھِنہٕ حقیٖقی مسلمان۔ یہِ اوس فرماوان عمر فاروق رضی اللہ تعالیٰ عنہ۔ اور رسول اللہ صلی اللہ علیہ وسلمن کوٚر بیان حج کرنس بدل، یُس امیُک بدلہٕ چھُ اللہ تبارک و تعالیٰ ہس نِش، سُہ چھُ صرف جنت۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ بیان کران، فرماوان، فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، الحج المبرور ليس له جزاء إلا الجنة۔ حج مبرور یعنی قبول گٔمتہِ حجُک بدل چھُ اللہ تبارک و تعالیٰ ہس نِش امِچ موزوٗرۍ صرف تہٕ صرف جنت۔ یعنی حجس بدل چھُ اللہ تبارک و تعالیٰ ہس نِش أمِس حاجی صٲبس خٲطرٕ موزوٗرۍ، سُہ چھُ جنت۔ ییٚمِس مےٚ جنت کرِ عطا ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، سُہ کوتاہ خوش قسمت۔ کٔرِن اَسہِ تہِ تِمنٕے اندر شُمار ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یعنی قبول گٔمتہِ حجُک بدلہٕ چھُ اللہ تبارک و تعالیٰ ہس نِش، سُہ چھُ جنت۔ اللہ تبارک و تعالیٰ سٕنٛدۍ یہِ أکِس اِنسانس، أکِس حاجی صٲبس کِتھ کٔنۍ ترِ فِکرِ یہِ میون حج چھُ قبول گوٚمُت؟ وۄنۍ کِتھ کٔنۍ ترِ أمِس فِکرِ؟ فرماوان، ییٚلہِ حاجی صٲب حج کران چھُ، ییٚلہِ یہِ اورٕ واپس یِیہِ، اورٕ واپس یِتھ گژھِ یہِ تِم نیک کامہِ سارے کرُن۔ یہِ گژھِ نہٕ معصیتُک مرتکب سپدُن، یہِ گژھِ نہٕ اورٕ یِتھ گۄناہن ہُنٛد مرتکب سپدُن، یہِ گژھِ نہٕ تارک الصلاۃ امہِ بعد بنُن۔ ییٚمِس اِنسانس، ییٚمِس حاجی صٲبس، یُس حج کٔرِتھ آو، پتہٕ کوٚرُن اورٕ بیٚیہِ تی، گویا کہِ گژھِ سمجھُن میون یہِ حج چھُنہٕ قبول۔ ییٚمِس امہِ بعد توفیق دی ذات ذوالجلال حضرت اللہ جل شانہ، یعنی حاجی صٲب ییٚلہِ یورٕ نیران چھُ حجس خٲطرٕ، حضرت عمرو بن عاص رضی اللہ تعالیٰ عنہ چھُ بیان کران، حج کِس فضیلتس منٛز چھُ حضرت عبداللہ بن عمر رضی اللہ عنہ فرماوان، فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلمن، ییٚلہِ اکھ انسان چھُ گرِ پٮ۪ٹھٕ یہِ نیت کٔرِتھ نیران، بہٕ کرٕ اللہ تبارک و تعالیٰ سٕنٛدِس گرس طواف، بہٕ کرٕ زیارت بیت اللہ۔ فرماوان، ییٚلہِ یہِ سوارِ پٮ۪ٹھ چھُ سوار گژھان، سوارِ ہٕنٛدِس أکِس أکِس قدمس بدل چھُس اللہ تبارک و تعالیٰ اکھ اکھ نیکی نامہ اعمالس لیکھان۔ سوارِ ہٕنٛدِس أکِس أکِس قدمس بدل چھُس اللہ تبارک و تعالیٰ اکھ اکھ نیکی نامہ اعمالس لیکھان۔ أکِس أکِس قدمس بدل چھُس اکھ اکھ گۄناہ مٹاوان۔ أکِس أکِس قدمس بدل چھُس اللہ تبارک و تعالیٰ اکھ اکھ درجہٕ بلند کران۔ فرماوان، ییٚلہِ پتہٕ وقوف عرفہ چھُ کران، یعنی ییٚلہِ میدانِ عرفاتس اندر چھُ راتھ گُزاران، فرماوان، اتھ رٲژ اندر چھُ اللہ تبارک و تعالیٰ گۄڈٕنِکِس آسمانس پٮ۪ٹھ تشریف انان۔ اتے چھُ فرشتن برونٛٹھ کنہِ یِمن حٲجۍ صٲبن ہُنٛد تذکر کران۔ فرماوان چھُکھ، فرشتو، وٕچھِو یِمن میانٮ۪ن بندن کُن، یِم دوٗر دراز علاقو پٮ۪ٹھٕ مےٚ رٲضی کرنہٕ خٲطرٕ آمٕتۍ چھِ، پراگندہ چھِ، غبار آلود چھِ، مگر میانہِ رحمتٕکۍ اُمیدوار چھِ، میٲنِس عذابس ڈرن وٲلۍ چھِ، حالانکہ یِمو چھُس نہٕ بہٕ وُچھمُت۔ حالانکہ یِمو چھُس نہٕ بہٕ وُچھمُت۔ اگر بہٕ یِمو وُچھمُت آسہٕ ہا، تیٚلہِ کیٛاہ حالت آسہِ ہا یِہٕنٛز؟ فرماوان، یِمن متعلق اعلان کران فرشتن برونٛٹھ کنہِ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ فرشتو، آز چھُس بہٕ یِمن حٲجۍ صٲبن متعلق اعلان کران، اگر یِمن آسمانس برابر گۄناہ آسن، اگر یِمن سمندرن برابر گۄناہ آسن، اگر یِمن زمینس برابر گۄناہ آسن، آز چھُس بہٕ اعلان کران، یِہنٛدۍ سٲری گۄناہ چھُس بہٕ معاف کران۔ آز چھُسکھ بہٕ یِمن پننِس رحمتس اندر، آز چھُس بہٕ یِمن پننِس رحمتس اندر جاے دِوان، آز چھُس بہٕ یِمن پننِس مغفرتس اندر جاے دِوان۔ فرماوان، ییٚلہِ یہِ حٲجۍ صٲب اورٕ حج کرنہٕ بعد گرٕ چھُ واتان، فرماوان، یہِ چھُ تیُتھُے گژھان، یُتھ یہِ ماجہِ زٮ۪وٕنۍ گرِ چھُ آسان۔ فرماوان، ییٚلہِ یہِ حٲجۍ صٲب حج کرنہٕ خٲطرٕ نیران چھُ، أمۍ سٕنٛدۍ سٲری گۄناہ چھِ معاف کران ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ فرماوان، ییٚلہِ اکھ انسان حج کرنہٕ خٲطرٕ یا عمرہ کرنہٕ خٲطرٕ نیران چھُ، اگر أمِس اتھ سفرس دوران موت آیہِ، فرماوان، یہِ چھُ جنتس دٲخل گژھان۔ یہِ چھُ جنتی، یہِ دیُت جنتی قرار اللہ تبارک و تعالیٰ ہن۔ ییٚلہِ اکھ انسان حج یا عمرہ کرنہٕ خٲطرٕ نیران، أمِس گژھِ صحیح نیت آسٕنۍ۔ یہِ گژھِ گۄڈے پننہِ جایہِ یہِ نیت بناوُن۔ ہر کُنہِ عملہٕ خٲطرٕ چھےٚ شرائط۔ یِتھ پٲٹھۍ نمازِ خٲطرٕ چھِ شرائط، حج خٲطرٕ چھےٚ شرائط۔ أمۍ سُنٛد یہِ دِل گژھِ آسُن صاف تہٕ پاک، خٲلی رضا الہی خٲطرٕ گژھِ یہِ کٲم کرُن۔ یہِ گژھِ نہٕ دِکھاوٕ خٲطرٕ کانٛہہ کٲم کرُن کینٛہہ، کیازِ یتھ عملہِ اندر ریاکٲری آسہِ۔ کینٛہہ انسان یِن اللہ تبارک و تعالیٰ ہس برونٛٹھ کُن قیامتس دۄہ، یِمن عملن ہُنٛد انبار آسہِ، مگر تِہنٛزن عملن وُڈایہِ اللہ تبارک و تعالیٰ، کیازِ تِہنٛزن عملن اندر آسہِ نہٕ اخلاص کینٛہہ، تِمو آسہِ نہٕ رضا الہی خٲطرٕ کٔرمٕژ یہِ عمل کینٛہہ، تِمو آسہِ یہِ دِکھاوٕ خٲطرٕ کوٚرمُت۔ اوے فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، قیامس دۄہ یِن گۄڈٕنیُکُے صفہٕ یُس جہنمس خٲطرٕ آسہِ، سُہ آسہِ شہیدن ہُنٛد صفہٕ، ییٚمۍ پنُن پان رۄب سٕنٛدِ وتہِ اندر آسہِ شہید کرنومُت۔ اور أمِس ییٚلہِ سوال کرِ اللہ تبارک و تعالیٰ، فرمایس، اے میانہِ بندا، وۄنۍ کیٛاہ کٔرِتھ آکھ؟ عن عمره فيما أفناه، یُس یہِ عمر دِژے مےٚ، وۄنۍ یہِ کتہِ آخر چھے، یہِ شہیٖد کرِ پننہِ زبٲنۍ بیان تتہِ، پروردگارا، مےٚ اوس ساروی کھۄتہٕ عزیٖز یہِ زُو، یہِ زُو کوٚرُن چانہِ وتہِ اندر قربان۔ مگر اللہ تبارک و تعالیٰ فرمایس، اے انسان، ژےٚ کوٚرُتھ واقعی یہِ زُو قربان، مگر چٲنۍ نیت ٲس نہٕ صحیح کینٛہہ۔ ژےٚ اوسُے دِکھاو، مےٚ گژھن لُکھ ونٕنۍ خطرناک بہادُر چھُ، خطرناک مجاہد چھُ، مےٚ گژھن لُکھ تعریٖف کرٕنۍ۔ امہِ خٲطرٕ اور تِمو لُکو کٔری ژےٚ تعریٖف، مگر اللہ تبارک و تعالیٰ سٕنٛدِس دربارس اندر چھُے نہٕ ژےٚ کانٛہہ موزوٗری۔ گویا کہِ پرٛٮ۪تھ کُنہِ عملہٕ خٲطرٕ چھےٚ أکِس اِنسانَس گۄڈٕ نیت صحیح کَرٕنۍ۔ وۄنۍ چھےٚ قۄربٲنی کَرٕنۍ، قۄربٲنی خٲطرٕ تہِ چھےٚ أکِس اِنسانَس گۄڈٕ گژھٮ۪س نیت صحیح آسٕنۍ۔ بہٕ چھُس یہِ کٲم کَران محض اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ۔ اللہ تبارک و تعالیٰ تہِ چھُ فرمان، "إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين۔" گۄڈٕ گژھِ یہِ اعتقاد آسُن، میٲنۍ یہِ نماز پرٕنۍ، میٲنۍ قربٲنی کرٕنۍ، میٲنۍ زندگی، میٲنۍ موت، یہِ چھےٚ صرف اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ۔ گۄڈٕ گژھِ أکِس اِنسانَس نیت درست آسٕنۍ۔ دوٚیِم صفہٕ یُس جہنمس خٲطرٕ پکناونہٕ یِیہِ، سُہ آسہِ عٲلمن ہُنٛد۔ عٲلم آسن، تِم آسن لُکن واز پران، مگر پانس آسن نہٕ سُہ عمل کران۔ اور وٕنکیٚنس اگر وٕچھو أسۍ، نظر دِمو، ہو بہو چھُ تی نظرِ یِوان۔ کانٛہہ اِنسان ییٚلہِ کٲنٛسہِ ونان چھُ کینٛہہ، مگر پانس پٮ۪ٹھ چھُنہٕ سُہ ایپلاے کران۔ اور یہِ کٔر پیشن گویی تہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٲخری زمانس اندر آسن خطیب لُکن واز پران، مگر پنُن پان آسن مشراوان، پنُن پان آسن مشراوان۔ اوے فرمووُکھ، قیامتُک دۄہ یُس دوٚیِم صفہٕ آسہِ جہنمس خٲطرٕ، سُہ آسہِ عٲلمن ہُنٛد۔ کیازِ؟ تِم آسن دیٖنٕچ کٲم کران، بے شک آسن تِم لُکن دیٖنس کُن بُلاوان، واز پران، خطاب کران، مگر تِمن آسہِ یہِ خواہش آسان، تِہنٛز نیت آسہِ، اسہِ گژھن لُکھ ونٕنۍ، یہِ چھُ خطرناک خطیب۔ اسہِ گژھن لُکھ ونٕنۍ، یہِ چھُ صحیح واز خوان۔ اسہِ گژھن لُکھ ونٕنۍ، یہِ چھُ مولوی۔ اسہِ گژھن لُکھ ونٕنۍ، یہِ چھُ مفتی، یہِ چھُ مولانا۔ دپان، أمِس تہِ ونہِ اللہ تبارک و تعالیٰ، چٲنۍ یہِ نیت چھنہٕ صحیح کامہِ خٲطرٕ ٲسمٕژ، چٲنۍ یہِ نیت چھےٚ خراب ٲسمٕژ، ژےٚ چھُے نیتہِ اندر بگاڑ اوسمُت۔ اوے فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، "انما الاعمال بالنیت"، پرٛٮ۪تھ کُنہِ عملُک دار و مدار چھُ نیتہِ پٮ۪ٹھ، أمِس یی نیتہِ مطابق امیُک اجر دِنہٕ۔ اور ترٛیٚیِم شخص یُس پکناونہٕ یی جہنمس کُن، یہِ آسہِ مالدارن ہُنٛد۔ حالانکہ فرمو صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعینو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ تہِ اگر مال آسہِ ہا، أسۍ تہِ کراو رۄب سٕنٛدِ وتہِ اندر خرچ، أسۍ تہِ بناو خرچاون وٲلۍ، أسۍ کتہِ ہٮ۪کو یِہنٛدِ مالدارن ہٕنٛدِ عملہِ وٲتِتھ یا رسول اللہ صلی اللہ علیہ وسلم؟ مگر فرمونکھ میانیو صحابہ صٲبو، یِم مالدار، یِم تہِ گژھن جہنمس، اگر نہٕ یِمن نیت صحیح آسہِ۔ یِم خرچاوان چھِ مال، یِم کرن ژور ژور پانٛژھ پانٛژھ قربٲنی لُکن ہاونہٕ خٲطرٕ، یِم کرن غریٖبن اندر کینٛہہ تقسیٖم لُکن ہاونہٕ خٲطرٕ۔ گویا کہِ تتھ چھنہٕ اللہ تبارک و تعالیٰ سٕنٛدِس دربارس اندر کانٛہہ موزوٗری۔ ییٚمِس انسانس یتھ عملہِ اندر دِکھاو آسہِ، ریا آسہِ، اللہ تبارک و تعالیٰ بچٲیِن اسہِ امہِ ریا نِش۔ اللہ تبارک و تعالیٰ کٔرِن سٲنۍ ہم تہٕ غم دوٗر، سٲنۍ پریشٲنی کٔرِن دوٗر، سانٮ۪ن حالن پٮ۪ٹھ کٔرِن رحم۔ وآخر دعوانا ان الحمد للہ رب العالمین۔